بیاکھ سیٹ ترٛیِم
ترٛیِم چھُ دوٚیِم چھُ کیٛاہ یِمو گُپنا دوٚیِم چھُ کیٛاہ یِمو یِمو گۄڈٕ چھُ کیٛاہ ہُمو أتی روزان ٹیٖم ہُمن ڈیڈ ڈیڈ گوٚو پانسٕے ترٛیِم حظ چھِ لگٲیِتھ سٲری چھِ الگ بۄہر کوٚر گوٚب ملکل موتھ پراران گِندے نہ پتھ یار یِم گُجر رٔڑِوُس بیٚیہِ دَپان چھِ دِژ ترٛاونہٕ ہُم چھِ اورٕ ڈَبا جنٛگل یورٕے تُلان پاس لیٹ شاٹ یِمن ژانہِ تہٕ وٕچھان ژانہِ کَمرَس منٛز مَٹرَس منٛز گوہر لایے بال اگر أمِس گُزرَس گِنٛدنایہِ
آز آسو سارن پلیرن پتہ لگن کہ میں والی بات راجو ریسنگ سے زبردست یار مزاق زبردست ترے نمبرس مل گیا اس تھا رکا رکا ذرا.